اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ یہِ چھُ شیٚمہِ جمٲژ ہٕنٛدِ خٲطرٕ۔ شیٚمہِ جمٲژ ہٕنٛدۍ بچہِ کڑن پنٕنۍ اُردو کِتاب تہٕ کڑن یہِ لیسن کابلی والا۔ کابلی والا پوٚر اَسہِ راتھ کوٚتامَتھ کہِ ییٚلہِ مُنی، یہِ چھُ آسان مُنی یِوان، مُنی ہُنٛد گَرٕ، تہٕ مُنی چھِ أمِس کھوژان تہٕ یہِ چھُ کَڑان کِشمِش، دِوان چھُ مُنی، مگر مُنی چھَس نہٕ رَٹان کِہیٖنۍ تہِ۔ یِتھ پٲٹھۍ چھُ مُنی ہٕنٛدِس مٲلِس تٔمِس کابلی والَس گژھان پانہٕ ؤنۍ تعارُف۔ آز پَرو أسۍ اَمہِ برونٛٹھ کُنَتھ۔ میں ایک روز کسی ضروری کام سے باہر جا رہا تھا۔ مُنی ہُنٛد مول وَنان کہِ مےٚ ہسا ٲس اَکہِ دۄہ کیٛاہ تام ضروٗری کٲم، مےٚ اوس گژھُن گَرِ نٮ۪بر، ٲسٕم کٲم۔ دروازے پر دیکھا کہ منی اس کابلی سے بڑے مزے سے باتیں کر رہی تھی۔ مےٚ ہسا وٕچھ دروازس پٮ۪ٹھ مُنی، وٕچھ مےٚ أمِس کابلی وٲلِس سۭتۍ بَڑٕ مَزٕدار پٲٹھۍ کَتھٕ کران، بَڑٕ آرام سان وٕچھِم أمِس سۭتۍ کَتھٕ کران۔ وہ بادام اور کشمش لیے ہوئے تھی۔ أمِس ٲسۍ اَتھَس منٛز بادام تہٕ کِشمِش۔ میں نے کابلی سے کہا، مےٚ ووٚن کابلی وٲلِس، دوٚپمَس، یہ سب کیوں دیا؟ اب مت دینا۔ یہِ کیٛازِ دیُتُتھ ژےٚ أمِس؟ وۄنۍ ٲسۍزٮ۪س نہٕ دِوان ییٚمہِ اَپور کینٛہہ۔ یہ کہہ کر میں نے جیب سے ایک اٹھنی نکالی، نکال کر کابلی کو دی۔ دَپان، یہِ وٕچھِتھ ہسا کٔر مےٚ کٲم، مےٚ یہِ وٕچھ تہٕ یہِ ووٚنمَس، أمِس ٲسۍزٮ۪ن وۄنۍ أزکہِ پَتھ کُن دِوان کینٛہہ۔ مےٚ ہسا کٔڑ اَکھ ٲٹھٲنی تہٕ یَتھ أسۍ وَنان چھِ 50 پیسے، 50 پونٛسہٕ۔ رۄپَے چھِ آسان 100 پونٛسہٕ، تَمیُک 50 گوٚو، تَمیُک نٮ۪صٕف گوٚو 50 پونٛسہٕ۔ اَکھ ٲٹھٲنی کٔڑ مےٚ تہٕ دِژٕم أمِس کابلی وٲلِس۔ اس نے بلا جھجک اٹھنی لے کر جیب میں ڈال دی۔ تٔمۍ ووٚن نہٕ مےٚ اورٕ کِہیٖنۍ، بلا جھجک گوٚو کُنہِ رُکاوٹہٕ وَرٲے، کُنہِ اور بحث وَرٲے، تُجِن تہٕ تھٲوٕنۍ پنٛنِس چَندَس منٛز یہِ ٲٹھٲنی۔ جب میں کام سے لوٹ کر گھر آیا تو میں نے دیکھا کہ اس اٹھنی کی وجہ سے گھر میں بڑا شور مچا ہوا ہے۔ ییٚلہِ بہٕ آس کامہِ پتہٕ گرٕ واپس، تہٕ مےٚ ہسا وٕچھ گرس منٛز اتھ اٹھٲنی پٮ۪ٹھ، اتھ ٲٹھن آنن پٮ۪ٹھ واریاہ شور ووٚتھمُت۔ منی کی ماں اسے ڈانٹ کر پوچھ رہی تھی کہ تو نے اس سے اٹھنی کیوں لی؟ دَپان، مُنی ہٕنٛز مٔمی یُس ٲس، سۄ ٲس مُنی زبردست روب کران، سۄ ٲس تٔمِس بے عزتی کران، لایان ٲسٕس کہِ ژےٚ کیٛازِ رٔٹِتھ أمِس نِش یہِ ٲٹھ آنہٕ؟ منی کی آنکھوں میں آنسو بھر آئے۔ مُنی ہٕنٛز أچھَن منٛز اوس اوٚش۔ اس نے کہا، میں نے نہیں مانگی۔ تٔمۍ ووٚن أمِس، دوٚپُن، سۄ ٲس ماجہِ وَنان کہِ مےٚ مٔنٛج نہٕ تٔمِس یہِ ٲٹھٲنی کِہیٖنۍ۔ وہ اپنے آپ دے گیا، میں منی کو لے کر باہر چلا گیا۔ دوٚپنَس، تٔمۍ دِژ نہٕ پانَے یہِ ٲٹھٲنی۔ کٔمۍ؟ کابلی وٲلۍ۔ تہٕ یہِ وَنان مُنی ہُنٛد پاپا کہِ مےٚ ہسا تُج مُنی کھۄنہِ منٛز تہٕ کٔڑٕم نٮ۪بر۔ معلوم ہوا کہ کابلی کا دوسرا پھیرا نہیں تھا۔ دَپان، اَمہِ سۭتۍ توٚر مےٚ فِکرِ کہِ کابلی وول اوس نہٕ دوٚیمہِ پھِرِ آمُت کینٛہہ، وہ روز روز گھر آتا تھا۔ مطلب، سُہ نہ سا اوس نہٕ اَمہِ ساتہٕ دوٚیمہِ یوت پھیرٕ کینٛہہ، بلکہِ سُہ اوس دۄہَے دۄہَے گَرٕ یِوان۔ اور پستے بادام دے کر اس نے منی سے دوستی کر لی تھی۔ سُہ اوس پِستہٕ بادام دِوان مُنی تہٕ دَپان مُنی سۭتۍ ٲس تٔمِس دوستی۔ کابلی کا نام رحمت تھا۔ کیٛاہ اوس کابلی وٲلِس اوس ناو؟ یُس یہِ کابلی والا اوس، أمِس اوس ناو رحمت۔ رحمت اور منی کی عمر میں زمین و آسمان کا فرق تھا۔ دَپان رحمتس تہٕ مُنی ٲس، مُنی ٲس نِچ شُر، سۄ ٲس 5 ؤرِش، رحمت اوس واریاہ بوٚڑ نفر۔ یِمن ہسا ٲس زٔمیٖن آسمانٕچ فرق عمرِ منٛز۔ پھر بھی دونوں ایک دوسرے کے دوست ہو گئے تھے۔ توتہِ ٲسۍ یِم اکھ أکۍ سٕنٛدۍ دوست بنیمٕتۍ۔ ان دونوں میں کچھ بندھی ٹکی باتیں ہوتی تھی۔ یِمن منٛز ٲسۍ واریاہ کینٛہہ کتھٕ ٲسۍ یِم پانہٕ ؤنۍ کران۔ کابلی والا کہتا، منی سسرال جاؤ گی؟ کابلی وول اوسُس ونان، مُنی، ژٕ گژھکھا سسرال؟ سسرال گوٚو، یتھ ونان چھُ کٲشِر پٲٹھۍ وٲرِو۔ مُنی، ژٕ گژھکھا وٲرِو؟ منی نہیں جانتی تھی کہ سسرال کسے کہتے ہیں۔ مُنی ٲس نہٕ یہِ پتہ کہِ سسرال کتھ چھِ ونان، کیٛازِ سۄ ٲس لۄکٕٹ بچہِ، 5 ؤرِش ٲس، تٔمِس کیٛاہ پتہ اوس۔ لیکن بھلا وہ چپ رہنے والی کہاں تھی۔ مگر ہُپٲرۍ ٲس سۄ کتھٕ واریاہ کران، تہٕ سۄ کتہِ ٲس سۄ ژھۄپہٕ کٔرِتھ بیٚہوان؟ وہ تو الٹا کابلی سے پوچھتی، سۄ ٲس ونان واپس کابلی وٲلِس، تم سسرال جاؤ گے؟ ژٕ گژھکھا سسرال؟ رحمت گونسا تان کر کہتا، رحمت اوس تٔمِس ہاوان مُشتہٕ یورٕ۔ میں تو سسر کو ماروں گا، بہٕ لایہِ سسر، سسر گوٚو یُس ہسا مطلب ہیہَر باب، میں سسر کو ماروں گا، بہٕ لایہِ تٔمِس دوٚگ۔ یہ سن کر منی خوب ہنستی۔ دَپان، یہِ بوٗزِتھ ٲس مُنی واریاہ اَسان۔ ہر سال جاڑے کا موسم ختم ہونے لگتا تو رحمت اپنے وطن جانے کی تیاری کرتا۔ پرٛٮ۪تھ ؤری ییٚلہِ وَندٕ اوس ہٮ۪وان واتُن، وَندٕ سیٖزن اوس واتان، وَندٕ موسم، تہٕ رحمت اوس پنُن گرٕ گژھنٕچ تیٲری کران اور گھر گھر جا کر اپنا روپیہ وصول کرتا، مگر ایک بار منی سے ملنے ضرور آتا۔ پتہٕ اوس ییٚمۍ وۄزُم اوس آسان مال ترٛوومُت، تِم پونٛسہٕ اوس وصوٗل کران، تہٕ مگر مُنی سۭتۍ اوس ضروٗر، مُنی نِش اوس یِوان ضروٗر سمکھنہٕ خٲطرٕ۔ ایک دن میں اپنے کمرے میں بیٹھا پڑھ رہا تھا۔ اَکہِ دۄہ اوسُس بہٕ پننِس کمرس منٛز بِہِتھ کِتاب پران۔ اچانک گلی میں بڑا شور سنائی دیا۔ اچانک ووت گلی منٛز شور۔ میں نے کھڑے ہو کر دیکھا کہ رحمت کو دو سپاہی باندھے لیے جا رہے تھے۔ اَتہِ کیٛاہ وُچھ مےٚ؟ زٕ سِپاہ وُچھ مےٚ۔ بہٕ ووٚتھُس تھوٚد کمرٕ منٛز، دِتُم دارِ کِنۍ نظر۔ اَتہِ وُچھِم زٕ پُلیٖس وٲلۍ أمِس پکناوان تھپھ کٔرِتھ، رزٕ گنٛڈ کٔرِتھ۔ پیچھے سے لڑکوں اور راہگیروں کا مجمع چلا آ رہا تھا۔ پتہٕ پتہٕ ٲسۍ پکان لۄکٕٹۍ لۄکٕٹۍ لڑکہٕ تہٕ بیٚیہِ ٲسۍ وَتہِ پکن وٲلۍ أمِس پتہٕ پتہٕ پکان۔ رحمت کے کرتے پر خون کے دھبے تھے۔ رحمتس یُس کُرتہٕ اوس لٲگِتھ، تَتھ پٮ۪ٹھ ٲسۍ خوٗنہٕ داغ۔ اور ایک سپاہی کے ہاتھ میں خون سے بھری چھری تھی۔ تہٕ أکِس سِپاہَس ٲس اَتھَس منٛز خوٗنہٕ سۭتۍ بٔرِتھ چھُری، یُس، مطلب، ییٚمہِ سۭتۍ أمۍ چھُ آسان قتل کوٚرمُت، سُے، تَتھ اوس خوٗن لٲرِتھ۔ ہاں، ٹاٹھے بچو، آز گوٚو یِژٕے ہن تہٕ انشاءاللہ گوٚو بیٚکِس لیسنس منٛز بیٚیہِ ہن۔ باقٕے وسلام۔